السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک، صحت چھا حظ ٹھیٖک؟ اَصٕل پٲٹھۍ۔ یہِ چھا حظ فِردوس انکل مکان؟ یہِ گوٚو تُہُنٛدُے مکان۔ یَتھ حظ چھِ تٔمۍ لون کوٚڑمُت مکانہٕ۔ یَتھ چھِ 60 لَچھ رۄپیہِ بقایا۔ گوٚو سا ترٛٹھ ؤلۍ ؤلۍ۔ تٔمۍ گوٚو مُصیٖبت لوگُکھ کالہٕ، کٕنوو نہ زٔمیٖن۔ آز چھِ یَتھ مکانَس پَکان۔ مےٚ چھُنہٕ تَتھ سۭتۍ کِہیٖنۍ۔ تٔمۍ چھِ یِتھ کٔنۍ لون کوٚڑمُت، اگر تۄہہِ مکان ضوٚرَتھ چھُو، اچھا۔ تیٚلہِ بُکتٲیِو تُہۍ یِم 60 لَچھ رۄپیہِ۔ سُہ ترٛٹھ ہے، مےٚ کوٚرُس بہٕ پاگل۔ وٕچھ حظ، دَپُکھ اَپُز چھُ نا، ییٚکیٛاہ چھِ کاکد تہِ۔ ییٚکیٛاہ چھِ۔ نہ، بہٕ چھُس اَن پَڑھ، مےٚ ما وَتھِ یہِ۔ وۄنۍ یِمہٕ بہٕ تیٚلہِ پَگاہ تیٚلہِ توٗرۍ تہٕ۔ اَدٕ تیٚلہِ کٔرِو کٲم، تیٚلہِ وٲتِو توٗرۍ بینکَس پٮ۪ٹھ پَگاہ، تٔتنٕے مۄکلاوو، گژھِ نا حظ اَصٕل؟ نہ، بہٕ وٕچھِ تَتہِ کیٛاہ دٔلیٖلہ چھِ، مےٚ ما چھِ پَتہ یہِ کیٛاہ۔ وَلہٕ حظ، کینٛہہ نہ حظ، یہِ ژےٚ خۄش گژھی، تہِ بہٕ کَرٕ نا سٹیٹمٮ۪نٛٹ تیٚلہِ، یہِ چھِ مےٚ تھوڑا زان پہچان تَتٮ۪تھ۔ بہٕ کَرٕ نا سٹیٹمٮ۪نٛٹ، سۄ یۄس تٔمۍ۔ وَلہٕ حظ، کینٛہہ نہ حظ چھُنہٕ، تیٚلہِ تٔمۍ چھُنہٕ زٔمیٖن تہِ مۄکلومُت کٕنِتھ۔ اَہَن حظ، وۄنۍ کیٛاہ حظ ہٮ۪کہٕ وۄنۍ کٔرِتھ تَتھ؟ اچھا، وَلہٕ ٹھیٖک چھُ، پَگاہ۔ اَدٕ تیٚلہِ وٲتۍزیو پَگاہ توٗرۍ، ہاں؟ پَگاہ ووتُس بہٕ توٗرۍ۔ اَدٕ سا، بِہِو خۄدایَس حوالہٕ۔ چلو، نیرو أسۍ۔ ہتا کَتہِ لَگَکھ مےٚ فِردوس صٲبا اَتھِ؟ ژےٚ چھِ مےٚ لون کالہٕ تہِ، پَگاہ تہِ ییٚتہِ۔ تا بہٕ واتہٕ ترٛٹھ ؤلۍ ؤلۍ، بہٕ لوٚگُس مُصیٖبتَس۔ پَنُن ٲسِتھ چھُ مےٚ پٮ۪وان وۄنۍ گژھُن باقیَن زارٕ پارَس، مےٚ کٔرۍتو ہیٚلٕپ۔ تا بہٕ سا ترٛٹھ، اگر مےٚ سُہ آز اَتھِ لَگہِ، سُہ ترٛاوَن نہٕ بہٕ کینٛہہ۔ مےٚ باسان بہٕ کَرَے کٲم، بہٕ تَرٕ پَگاہ اور بینکَس پٮ۪ٹھ، تَمہِ پَتہٕ وٕچھَن بہٕ پَنُن یہِ گٔدرٕ کَتہِ چھُ۔ أمۍ بہٕ پاگل کوٚرُس۔ مےٚ باسان أمۍ ما آسَن میٛانٮ۪ن بَکوَچَن تامَتھ لون کٔڑمٕتۍ۔ بہٕ سا ترٛٹھ ؤلۍ ؤلۍ۔ اوہو، ییٚتہِ چھِ کیٛاہ تام بٔڑ جماعت آز۔ ہاے خۄدایا۔ السلام علیکم۔ وعلیکم السلام۔ ہے، کیٛاہ ٹھیٖک چھُکھا؟ صحت اوسا ٹھیٖک؟ اَصٕل پٲٹھۍ چھُکھا؟ ہے، آز کِتھ پٲٹھۍ حظ آیہِ یوکُن؟ ہے، کیٛاہ وَنَے، مےٚ دوٚپ دِمو نظرا یوکُن۔ اچھا، گوٚو تیٚلہِ ٹھیٖک۔ بیٚیہِ بوز۔ ہے، بس حظ، شُکُر الحمدللہ۔ کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ پریشان؟ پریشانی حال۔ کیٛاہ دٔلیٖل، کیٛاہ؟ أمۍ فِردوس صٲبَن ہا چھِ یَتھ تہِ لون کوٚڑمُت۔ کیٛاہ حظ چھُکھ وَنان؟ رَب سُنٛدُے قسم سا پوٚز۔ ہاے، ہاے۔ مےٚ اوس یہِ لون وول اوٚتَتھ تام ییٚتی بینکُک نفر۔ سُہ کیٛاہ کارا کران؟ مےٚ نَے چھُ تران پانَس سمجھ۔ اوترٕ آوُم ییٚتنٕے اوسُم بِہِتھ، دوٚپُن، "ٹاٹھیا، مےٚ زینی 5000۔" مےٚ باسیو، آسہِ کینٛہہ سکیٖما، اَتہِ چھُنہٕ چلان کِہیٖنۍ۔ تہٕ اوترٕ اوس وۄنۍ پَتہٕ ژےٚ تہِ ووٚنمُت یِتھ پٲٹھۍ۔ 8 لَچھ ہے مےٚ نِش نِیِن تَمی ساتہٕ۔ تِم نہ، تِم کُنہِ۔ اچھا۔ مےٚ چھُ باسان، میٛانٮ۪ن بَکوَچَن تامَتھ لون کوٚڑمُت۔ ہاے، ہاے، ہاے۔ پَننُے قسم، بہٕ پریشٲنی حال وٕنکیٚس۔ وۄنۍ کیٛاہ چھُکھ ژٕ، وۄنۍ کیٛاہ کَرو أسۍ؟ تَتھ کیٛاہ کَرو؟ تِم چھِ وَنان بینک وٲلۍ، "ژٕ ییٖزِ توٗرۍ۔" اچھا۔ تٔمِس ووٚنُم یورَے، "ژٕ نیر توٗرۍ، بہٕ واتہٕ پَگاہ۔" مےٚ چھُے باسان، سُہ چھُے سُہ زار چھُنہ سُہ تیٖن پٔتی۔ سُہ چھُے سُے گِنٛدان، یَوٕ تہِ اوسُے مُدثر عزیز، خبر زانہٕ ہن ما وٕچھمُت ما آسہِ۔ وٕچھمُت سُہ آسٮ۪م۔ تٔمۍ تہِ اوسُے یَوٕ کھوٗلمُت اَکھ، ژٕ وٕچھ نا سُہ کِتھ کٔنۍ اوس بِچار وَدان۔ لوٚگ أتھۍ کارَس کُن لوٚگ، سُہ چھُنہٕ کِہیٖنۍ، چون نیٚچوٗ درٛاو نہٕ پھَکھ تہٕ گان تہِ درٛاو نہٕ سُہ۔ سُے گوٚو خراب۔ مےٚ چھُنہٕ تَران سَمجھی تٔمِس کٔمۍ ووٚن یِتھ پٲٹھۍ یہِ پونٛسہٕ زینان۔ وۄنۍ کیٛاہ چھُکھ ژٕ، وۄنۍ کیٛاہ کَرُن کیٛاہ؟ سُہ کَتہِ نیٚچوٗ کَتہِ چھُ؟ ہے، سُہ سا تَنہٕ پٮ۪ٹھ نوٚنُے۔ اوترٕ کوٚڑُم گَرِ، تَنہٕ پٮ۪ٹھ چھُ نوٚنُے۔ ہے، یِنہٕ وۄنۍ زَہر کھیٚیہِ۔ ہاں؟ یِنہٕ وۄنۍ زَہر۔ تَمیُک گوٚو سہلٕے، اگر کھیٚیہِ ہا تہِ گژھِ ہا اَپٲری تہٕ مگر بٔے کوٚرمَس دربٕدر یَلہٕ۔ ہاے ہاے۔ مےٚ چھُ پگہٕے پٮ۪ٹھ مےٚ باسان ٹٮ۪نٛٹ دیُن سڑکَن پٮ۪ٹھ۔ یا چھُ مےٚ بیٚچھُن، وۄنۍ کیٛاہ کَرٕ؟ وۄنۍ کیٛاہ کَرو تیٚلہِ؟ سورُے نہ چھِ پونٛسہٕ، نہ چھِنہٕ تِم 8 لَچھ آمٕتۍ، نہ ہُم 60 لَچھ۔ زٔمیٖن تہِ کٕنُن سورُے۔ ہے، سورُے یَتھ تہِ لون۔ مکانَس تہِ یہِ ہٮ۪کو نہٕ کٕنِتھ۔ وۄنۍ کیٛاہ کَرو؟ ہے، سۄ گٔے فون وون چھا تُلان؟ ہے، ٹوٹل نہ سا کِہیٖنۍ، مےٚ ہسا گٔے راتہٕ پٮ۪ٹھ 50,000 ٹرٛاے تٔمِس۔ ٹوٹل چھُنہٕ فون میون تُلان کِہیٖنۍ۔ مٔنٛزۍ یِوان سُچ آف، پَتہٕ بِزی، کٔرِن پاگل تَوَے۔ وَلہٕ علی محمد، أمِس کَر وۄنۍ فون، أمِس فِردوس احمدَس۔ وَلہٕ اگر تُلنَے میٛانہِ پٮ۪ٹھ تہٕ وٕچھو کیٛاہ۔ تَلہ کَرُس، بَلاے لَگَے۔ ہیلو، فِردوس صٲبا، کَتہِ چھُکھ لَگیو؟ تَلہ یوٗرۍ یہِ۔ جلدی پَہَم یہِ، جلدی پَہَم۔ آ، اچھا تُل بیٚہہ۔ مےٚ کوٚرے أمِس فون۔ اچھا۔ بہٕ وٕچھے وۄنۍ اگر آو تہٕ پَتہٕ وٕچھو ییٚتی کیٛاہ کَرو۔ مہربٲنی، یُن گوٚژھ یہِ اَکہِ پھِرِ یور۔ وَلہٕ وٕچھو۔ یہِ نِمہٕ ناو پَگاہ اوٗرۍ۔ یہِ چھُنہٕ، أمِس چھُ کَرُن بدل چیٖز وۄنۍ۔ یہِ دِمون أسۍ پُجَس ماز مٔلۍ کٕنُن۔ ژےٚ چھے پَے، أمۍ کوٚرُکھ ژٕ خراب، کھارِ ذٔلیٖل کوٚرنَے۔ مےٚ گٔژھ کٲم نیرٕنۍ پَنٕنۍ، مےٚ گٔژھۍ یِم پونٛسہٕ واپَس یِنۍ۔ یہِ چھُ پُجَس دیُن، پُجَس گوٚژھ فِکرِ تَرُن۔ پننہِ کٕننہِ۔ ٹٲٹھۍ کَرے مےٚ فون، ٹٲٹھِس تُل نہٕ مےٚ فونٕے۔ وۄنۍ چھُس بہٕ دَپان، خٲرٕے آسہِ تَتہِ، وۄنۍ کُس بُتھ دِمہٕ بہٕ أمِس؟ وۄنۍ وٕچھو کیٛاہ وَنہِ سُہ تہِ۔ وۄنۍ ما آسَن یِم لون وٲلۍ تہِ آمٕتۍ، یُس مےٚ یہِ مکان کٕنۍتو۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک؟ اَصٕل پٲٹھۍ۔ اَصٕل پٲٹھۍ۔ تُہۍ چھِو حظ ٹھیٖک؟ بَس شُکُر خۄدایَس کُن۔ دِ سا نظر أمِس کُن۔ ژٕ وٕچھ ییٚمِس کیٛاہ چھُ گوٚمُت۔ گۄڈٕ وَن تہٕ ژٕ مےٚ اَکھ کَتھ، وُنہِ چھُنہٕ یہِ کُنے، ژٕ وٕچھ فون، یہِ کۭتِس چھُے گوٚبُر فون اوٚنمُت؟ 20,000۔ ہاے ہاے۔ مےٚ چھُ، یہِ گوٚو فون، وُنہِ چھُنہٕ یہِ کُنے لٔڑکہٕ، 20,000 ہُنٛد چھُ أمِس فون۔ وۄنۍ وَن تہٕ ژٕ مےٚ یَتھ ہے بَنہِ تہٕ یَتھ کیٛاہ بَنہِ؟ تہٕ ژٕ وَن مےٚ گوٚبرا اَکھ کَتھ، ژےٚ کَتہِ تھٲیِتھ تِم پونٛسہٕ یِم ژےٚ مےٚ نِش تہِ نِیِتھ 8 لَچھ، 8 لَچھ کِنہٕ 16 لَچھ چھِی کھٔتمٕتۍ بینٛکٕکۍ تہِ، ژٕ وَن تہٕ مےٚ یہِ کیٛاہ دٔلیٖلا کیٛاہ یہِ؟ وۄنۍ سا گٔے غلطی، بار دُبارٕ کَرٕ نہٕ۔ وۄنۍ کیٛاہ وَنَکھ ژٕ أمِس؟ أمِس ہا گٔے کٲم کَرٕنۍ، ژےٚ ووٚنُے مےٚ ٲدۍ یہِ کوٚت چھُ۔ تور ژٕ چھُکھ وَنان بیکلٕے زِ۔ وۄنۍ کَتہِ ٲس مےٚ پَے بہٕ ہورٕ تَتھ؟ ژےٚ مےٚ بٔلکہِ مےٚ زینیو سُہ اوس نا تۄہہِ کیٛاہ؟ اَدٕ تۄہہِ چھو تۄہہِ آواز۔ کر تھپھ۔ علی محمد، کر ژٕ تھپھ، مےٚ نماز۔ کر تھپھ۔ ترٛٲیِو تہٕ مےٚ اَکھ ٹوٹھ، چھُ مےٚ آز مارُن۔ ترٛٲیِو تہٕ مےٚ آز یَلہٕ۔ تٔمۍ سُہ مارَکھ۔ اَکھ چھُ پونٛسہٕ، بیٚیہِ چھُکھ مےٚ دھمکی دِوان۔ ؤسیا ترٛاو۔ او خۄدایا، مور ہسا۔ وۄتھ، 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 علی محمد۔ کیٛاہ گوٚو بُتھِس؟ مور ہسا۔ ٹوٗپۍ لگے۔ تُل سا، ترٛٲیِو تہٕ مےٚ حظ۔ یہِ مارُن۔ پتہٕ علی محمد۔